چیلنج یُس ژےٚ کھولُن وولُن 60 سیکنڈن منٛز۔ چلو کر سٹارٹ۔ شاباش دوستو، آپ دیکھ سکتے ہیں یہاں پہ، آپ کیمرہ کو تھوڑا ہلاؤ، بہت سارے لڑکے یہاں پہ موجود ہیں ہمارے ساتھ، اور اس بھائی نے ہمارے ساتھ چیلنج کھیلنے کی جو کوشش کر رہا ہے، شاید کر لے گا انشاءاللہ، مجھے پورا امید ہے اس کے اوپر۔ شاباش دوست، کانٛہہ فورس، مطلب سانہِ چیلنج کِس بارس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ وال، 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 آرام سۭتۍ وال۔ السلام علیکم دوستو، خیر مقدم چھُ تُہُنٛد بیک پھِرِ سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ زَن ناو چھُ میمِک ورلڈ۔ بہٕ چھُس تُہُنٛد میزبان رؤف رؤف۔ دوستو، مےٚ چھُ اُمید تُہۍ چھِو سٲری صحت و سلامت۔ دوستو، آز چھِ أسۍ گِنٛدَن وٲلۍ CNC challenge part 2۔ تہٕ أزکِس چیلنجَس منٛز چھُ یہِ، یُس تہِ اَسہِ یہِ چیلنج گِنٛدِ، تٔمِس دِمو أسۍ 60 سیکنڈَن ہُنٛد چیلنج۔ 60 سیکنڈَن اندر اندر چھُ تٔمِس CNC pack, یعنی CNC biscuit ڈبہٕ اکھ کھیوٚن۔ تٔمِس دِمو أسۍ 5000 رۄپیہِ، یا کرو أسۍ ٹرانسفر 5000 رۄپیہِ، نتہٕ دِمو أسۍ ہارڈ کیش 5000 رۄپیہِ۔ دوستو، اگر تۄہہِ پارٹ 1 وٕچھنہِ آسِوٕ، تُہۍ ہیٚکِو ڈسکرپشنس منٛز گٔژھِتھ یا ہیٚکِو تُہۍ سانہِ چینلہِ منٛز سٔرٕچ کٔرِتھ، CNC part 1 ہیٚکِو تُہۍ سون آرام سۭتۍ ییٚتٮ۪ن وٕچھِتھ۔ تہٕ چلو دوستو، اَسہِ چھِ اُمید یہِ ویٖڈیو بَنہِ واریاہ انٹرسٹنگ تہٕ یَتھ ویٖڈیوَس منٛز یِن واریاہ خوٗبصوٗرت رِیَکشن۔ چلو، چلو۔ شیشترا بۄن آ، شیشترا بۄن تھوڑا۔ کیٛاہ سا بوے، صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ سر، أسۍ چھِ گِنٛدان CNC part 2، تۄہہِ آسِوٕ پارٹ 1 آسِوٕ تۄہہِ وٕچھنٕے یَتھ۔ أسۍ چھِ CNC part 2 حظ گِنٛدان۔ یہِ چھُ CNC pack اَسہِ اَتھَس کٮ۪تھ، اگر یَتھ کانٛہہ کھیٚیہِ نا، تٔمِس دِمو أسۍ، أکِس مِنٹَس چھُ یہِ کھیوٚن، 5000 رۄپیہِ ییٚتی کیش، یا کَرو ٹرانسفر یا دِمو کیش۔ چلو ٹھیٖک، نیر تھوڑا برونٛٹھ پَہَن۔ واے واے، اترو، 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 اترو۔ دیکھیں بھائی، یہ CNC کا پیک ہے، اس کو 1 منٹ کے اندر اندر کھانا ہے، آپ کو ملے گا 5000 کا کیش۔ تُہۍ چھِوا ریڈی گِنٛدنہٕ خٲطرٕ؟ اَہَن حظ۔ دۄنوَے؟ اَہَن حظ۔ أکِس مِنٹَس۔ چیلنج، روٗل چھُ چیلنجُک کہِ أکِس مِنٹَس اندر اندر چھُ تۄہہِ CNC pack کھیوٚن۔ اَہَن حظ، کھیوٚن۔ تۄہہِ دِمو بہٕ سر 5000 رۄپیہِ، یا کَرٕ بہٕ ٹرانسفر یا دِمہٕ بہٕ کیش۔ تۄہہِ گژھِوا ٹرانسفر کِنہٕ کیش؟ اَسہِ دِیِو کیشٕے۔ کیشٕے؟ چلو، یہِ گوٚو تۄہہِ بِسکوٗٹ ڈَبہٕ اَتھَس کٮ۪تھ۔ گیم چیلنج چھےٚ ژےٚ پَتہ کیٛاہ چھُ؟ 60 سیکنڈن اندر اندر چھُ یہِ بِسکوٗٹ ڈَبہٕ کھیوٚن، یا کَرَے ژےٚ بہٕ ٹرانسفر 5000 رۄپیہِ، نَتہٕ دِمَے ہارڈ کیش ییٚتی۔ یَتھ منٛز ژٕ رضامند گژھکھ، تہِ دِموے ژےٚ۔ مگر ویٖڈیو شوٗٹ کرنہٕ برونٛٹھ کرے بہٕ ویٖڈیو اپلوڈ اَمہِ پَتہٕ۔ تَتھ چھُکھا ریڈی ژٕ؟ کانٛہہ فرسٹریشن ما چھے؟ کانٛہہ ما گژھی اَمہِ سۭتۍ پرابلم ژےٚ؟ چلو کر ویٖڈیو چون سٹارٹ۔ یہ آپ دیکھ سکتے ہیں، اس کا ٹائم ہو رہا ہے یہاں پہ سٹارٹ۔ شاباش۔ کوئی بات نہیں، کوئی بات نہیں، کوشش کرو یار۔ ژٕ کھٮ۪کھ آرام سۭتۍ۔ آرام سۭتۍ، آرام سۭتۍ۔ زبردست، زبردست۔ لولی۔ کھیو، کھیو، کھیو۔ 17، 18 سیکنڈ۔ کِہیٖنۍ نا، کِہیٖنۍ نا، وُنہِ نا گوٚو کِہیٖنۍ، وُنہِ چھُ سورُے باقٕے۔ کھیو۔ وُنہِ چھُ واریاہ، وُنہِ چھُ واریاہ۔ او، زٕے زٕے آسہِ بَرٕنۍ، ژٕ یہِ پاگل زٕے۔ بھائی، ژٕ تہِ یَپٲرۍ کر، ژٕ تہِ یوٚتَن کَتھ۔ یہ آپ دیکھ سکتے ہیں، اس کا کتنا ٹائم نکل چکا ہے، یہاں پہ 40 سیکنڈ ہو چکے ہیں۔ شاباش بوے، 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 شاباش۔ جلدی، جلدی، جلدی۔ شاباش، ابھی بھی 4 سیکنڈ ہے آپ کے پاس۔ 3، 2، 1، اور آپ کا ٹائم ہوا سماپت۔ منہ کھولو یار۔ ارے یار، یہ دیکھیے، یہِ ہیٚکِو تُہۍ وٕنکیٚن وٕچھِتھ، تٔمِس روٗد ٲسَس منٛز سورُے موٗجوٗد۔ سون چیلنج اوس، یہِ اوس یٔڈ منٛز والُن۔ سون چیلنج اوس، یہِ اوس یٔڈ منٛز والُن۔ یہِ ہیٚکِو تُہۍ وٕنکیٚن أمِس وٕچھِتھ، أمِس چھُ باضٲبطہٕ پٲٹھۍ سورُے بِسکوٗٹ موٗجوٗد۔ بایا، ژٕ ہاریوکھا چیلنج؟ ژٕ ہاریوکھا چیلنج کِنہٕ ایٚکسیپٹ چھُکھا کران؟ اَسہِ ما کٔر ژےٚ سۭتۍ کانٛہہ پرابلم، کانٛہہ دھوکہ دھڑی ما گٔے؟ چلو، بیسٹ ٹایم، نیکسٹ ٹایم بہت بڑھیا کھیلنا۔ چلو دوستو، یپٲرۍ چھِ وٕنکیٚس سٲنۍ یار یِوان وٲلۍ، أسۍ کرو یِمن سۭتۍ تہِ، وٕچھو یِم ما ہیٚکن کٔرِتھ۔ ترٛاو گۄڈٕ بایا أمِس سایڈ۔ کیٛاہ ہوا بایا، ٹھیٖک چھِوا؟ اہن حظ۔ صحت چھا ٹھیٖک؟ سٲری چھِوا فِٹ؟ اَصٕل پٲٹھۍ چھِوا؟ تُہۍ کَتہِ بایا روزان؟ بس حظ ییٚتی آڑبلٕے۔ ییٚتی آڑبلٕے۔ تۄہہِ چھو پَے بایا، بہٕ چھُس چیلنج اکھ گِنٛدان، CNC challenge چھُ پرینکس ناو۔ یہِ چھُ چیلنج، یَتھ CNC challenge وَنان، ٹھیٖک چھا؟ چیلنج کیٛاہ چھُ؟ 60 سیکنڈن اندر اندر چھُ تۄہہِ CNC biscuit ڈبہٕ اکھ کھیوٚن، کہِ یہِ CNC biscuit ڈبہٕ اکھ۔ تۄہہِ دِمو 5000 رۄپیہِ۔ مگر گیمہِ ہُنٛد روٗل چھُ یہِ، یِمن 60 سیکنڈن اندر اندر نہ میلیو تۄہہِ ترٛٲش، نہ میلیو تۄہہِ بیٚیہِ کینٛہہ۔ بیٚیہِ گژھِ ہر کانٛہہ بِسکوٗٹ وَسُن یٔڈ منٛز، نہ کہِ مطلب زیٚوِ پٮ۪ٹھ۔ بِلکُل۔ گوٚو اکھ چیٖز۔ دوٚیِم چیٖز چھُ یہِ، تۄہہِ منٛز چھا کانٛہہ ریڈی یہِ گِنٛدنہٕ خٲطرٕ؟ اہن حظ، ریڈی چھِ أسۍ۔ ژٕ چھُکھا بایا ریڈی؟ ژٕ بایا، ژٕ ریڈی چھُکھا؟ ژےٚ ما چھُسے بہٕ کانٛہہ فورس کران یہِ چیلنج گِنٛدنہٕ خٲطرٕ؟ نو۔ بایا، بوٗز یہِ چیلنجُک روٗل کیٛاہ چھُ۔ چیلنجُک روٗل چھُ، بہٕ دِمے ژےٚ یہِ چیلنج، مگر بہٕ کرٕ اَمہِ پتہٕ یوٗٹیوٗبس پٮ۪ٹھ اپلوڈ، ژےٚ ما گژھی کانٛہہ پرابلم؟ رَٹھ۔ یہِ گوٚو چانہِ خٲطرٕ بِسکوٗٹ ڈَبہٕ۔ یہِ گوٚو چون بِسکوٗٹ ڈَبہٕ۔ بایا، چون ٹایم گوٚو سٹارٹ، ٹھیٖک چھا؟ گۄڈٕ چھُ یہِ کھولُن، یہِ چھُ آسان کھولُن، اکھ مِنٹ۔ اَسہِ چھُ چیلنج تھوٚمُت کھولنَے سر، اکھ سیکنڈ رُک۔ اَسہِ چھُ چیلنج، یہِ چھُ کھولُن وولُن 60 سیکنڈن منٛز۔ چلو کر سٹارٹ۔ شاباش دوستو، آپ دیکھ سکتے ہیں یہاں پہ، آپ کیمرہ کو تھوڑا ہلاؤ، بہت سارے لڑکے یہاں پہ موجود ہیں ہمارے ساتھ، اور اس بھائی نے ہمارے ساتھ چیلنج کھیلنے کی جو کوشش کر رہا ہے، شاید کر لے گا انشاءاللہ، مجھے پورا امید ہے اس کے اوپر۔ شاباش دوست، ہمت مت ہارنا، ٹھیک ہے؟ بہت جگرا والا دوست ہے میرا۔ بہت بڑھیا، بہت بڑھیا، بہت بڑھیا، بہت بڑھیا۔ کانٛہہ فورس؟ مطلب سانہِ چیلنج کِس بارس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ وال، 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 آرام سۭتۍ وال۔ شاباش۔ سٲری کر کیچ، کر یِم سٲری کیچ۔ کر یِم کیمرہ مین تہِ سٲری کیچ۔ دِمہٕ نا سۭتۍ کیمرہ، رَٹ پانے کیمرہ، نژناو یِم سٲری۔ شاباش، شاباش، شاباش دوست۔ کوئی بات نہیں، کوئی بات نہیں۔ او، یِم کر سٲری کیچ۔ اَن برونٛٹھ یَپٲرۍ، برونٛٹھ اَن یہِ کُن۔ آپ کے پاس بھائی 7 سیکنڈ ہے، 5 سیکنڈ، 4 سیکنڈ، 3 سیکنڈ، سیکنڈ کیمرہ، 2 سیکنڈ، آپ کا ٹائم ہوا سماپت۔ یہ آپ دیکھ سکتے ہیں، اس کے ہاتھ میں بہت سارے بسکٹس رہ گئے۔ ایک، دو، تین، چار، پانچ، چھ، سات، آٹھ۔ آٹھ بسکٹ آپ کے رہ گئے ہیں، ٹھیک ہے۔ اب مسئلہ کیا ہے، آپ یہ چیلنج ہار گئے ہو، ٹھیک ہے، کیونکہ آپ کو ملنے تھے خالی 60 سیکنڈ، اور 60 سیکنڈ کے اندر اندر اگر آپ کھا لیتے تو آپ کو میں دیتا کیش 5000 یا ٹرانسفر، ٹھیک ہے بھائی۔ تو یہ چیلنج آپ ہار گئے۔ آپ کیا کہنا چاہتے ہو؟ میں یہی کہنا چاہتا ہوں، اگر کوئی بھی بندہ یہ کر سکتا ہے، اسے کیش وہ ہاتھ میں لے سکتا بھی ہے اور یا ٹرانسفر بھی ہو سکتا ہے، کچھ بھی اس کو مل سکتا ہے ہمارے یہاں سے۔ اس کے اوپر کوئی فورس نہیں ہے، ہم کسی کو فورس نہیں کر رہے، ٹھیک ہے سر؟ ہوتے ہیں، مگر اس میں بہت خطرہ بھی ہے اور مطلب کہ مزہ بھی ہے۔ مزہ بہت ہے، آپ کو دینا کچھ نہیں ہے، خطرہ اس میں کچھ بھی نہیں ہے میرے دوست، ٹھیک ہے، خطرے کی بات چھوڑ دو۔ اور ساتھ ساتھ آپ کیا بتانا چاہتے ہیں دوستوں کو جو ہماری چینل کو دیکھ رہے ہیں یا ہمارے پارٹ 1 کو جنہوں نے ابھی دیکھا نہیں ہے، ان کو کیا بتانا چاہتے ہیں؟ ہاں، میں یہی بتاؤں گا ان کو کہ جس کو یہ کھیلنا ہے وہ دیکھیں گے، دیکھے گا اور ہمارے ویڈیو کے نیچے کمنٹ کیجیے اور اگر آپ کو لائک بھی اور شیئر بھی کرے گا وہ۔ ہاں، ٹھیک ہے۔ اور آپ، چلیے دوستو، ژےٚ کتہِ کیمرہ؟ یہِ کُن کیمرہ۔ تو چلیے دوستو، یہ آج ہمارا پارٹ 2 چل رہا تھا، تو اس کو ہم لگاتار جاری رکھے ہوئے ہیں۔ اور فی الحال ہم یہ بتائیں گے کہ یہ بیچارہ جو دوست ہمارا ہے، یہ چیلنج جو ہے وہ ہار گیا ہے، اور یہ نیکسٹ ٹائم بہت ہی بڑھیا ٹرائی لگائے گا۔ ٹھیک ہے دوست؟ ٹھیک ہے دوست، چلیے کوئی بات نہیں۔ رٹیا، رٹیا منٛز نٮ۪صٕف۔ کھیٚو، کھیٚو، کھیٚو وۄنۍ یہِ۔ مو کھیٚو فی الحال۔ کر ژٕ سیو، مُنا، کر ژٕ سیو۔ او بایا، تۄہہِ منٛز ما گِنٛدِ؟ بوز ہا بایا، چیلنج پرینک چھِ یَتھ أسۍ وَنان CNC challenge prank. یہِ کیٛاہ چھِ سانہِ چینلہِ پٮ۪ٹھ وٕچھِتھ اَتھ چیلنج پرینک، اگر ژےٚ اَمیُک آسی وٕچھُن، یہِ چھُ چیلنج، کیٛاہ چھُ؟ چیلنج، مطلب CNC challenge چھُ۔ پارٹ 1 ہیٚکَکھ ژٕ اَمیُک وٕچھِتھ اَتھ، أسۍ چھِنہٕ کٲنٛسہِ زبردستی کَران کینٛہہ۔ مطلب اَسہِ یُس خۄش، ییٚمِس خۄش گژھِ، سُہ ہیٚکہِ اَسہِ سۭتۍ چیلنج دِتھ۔ یورٕ وَنو نہٕ أسۍ کٲنٛسہِ ژٕ گِنٛد اَسہِ سۭتۍ، ٹھیٖک چھا؟ البتہ وَننُک مقصد چھُ میون یہِ، بایا، ژےٚ میلنے 60 سیکنڈ۔ 60 سیکنڈن اندر اندر ژٕ اگر بِسکوٹ ڈَبہٕ کھٮ۪کھ، ژےٚ میلہِ 5000 رۄپیہِ ییٚتی، یا کَرے ٹرانسفر یا دِمے کیش۔ پَتہٕ چھِ چٲنۍ مرضی، ژٕ کیش رَٹکھا یا ٹرانسفر رَٹکھا۔ بِسکوٹ ڈَبہٕ دِموے ژےٚ یورَے أسۍ، دیُن چھُے نہٕ ژےٚ کِہیٖنۍ، کَرُن چھُے نہٕ ژےٚ کِہیٖنۍ۔ ہارٮ۪کھ تہٕ پانَس، زینٮ۪کھ تہٕ پانَس۔ اگر ژٕ ہارٮ۪کھ، ژےٚ چھُے نہٕ دیُن کِہیٖنۍ۔ اگر ریڈی گژھکھ وَن۔ اگر بۄچھِ لٔجمٕژ، بِسکوٹ ڈَبہٕ۔ وَن، یہِ کُن وَن۔ کیٛاہ وَنو یہِ؟ وۄنۍ گٔے اینٛگٕڈ، وۄنۍ لٔج اینٛگٕڈ گژھٕنۍ، کیمرہ چھُ صاف یِوان۔ ژٕ کیٛاہ بَیان؟ گِنٛدِ کھو؟ گِنٛد، کر ٹراے، ژےٚ کیٛاہ فٲیدٕ چھُ؟ کر ٹراے یارٕ، زینکھ 5000 رۄپیہِ زینکھ تیو۔ کرو ٹراے ہو۔ ٹراے کرنس منٛز کیٛاہ حرجہٕ چھُے ژےٚ؟ شاباش، تھاو گٲڑۍ سایڈس۔ کُنہِ ٹینشن ورٲے۔ کیٛاہ بایا، ژےٚ کیٛاہ ناو لگیو؟ فرہاد۔ فرہاد چھُ ناو، روزان کتہِ چھُ؟ نہن۔ بایا، روٗل وٕچھ گیمہِ ہُنٛد کیٛاہ چھُے۔ روٗل چھُے، یہِ بِسکوٗٹ ڈَبہٕ چھُے ژےٚ 60 سیکنڈن اندر اندر کھیوٚن۔ 60 سیکنڈ۔ 5000 رۄپیہِ ترن ژےٚ ییٚتی، پتہٕ ژٕ ہارڈ کیش رٹکھا یا ٹرانسفر رٹکھا، دۄیو منٛز اکھ چیٖز، ٹھیٖک چھا؟ یہِ گوٚو ژےٚ بِسکوٗٹ ڈَبہٕ اَتھس کیٛاہ، ژےٚ ما چھُسے بہٕ کانٛہہ فورس کران یہِ چیلنج گِنٛدنہٕ خٲطرٕ؟ نہ، نہ۔ ہاں؟ نہ، یہِ چھُ بوے اکھ۔ بیٚیہِ چھُے بیٛاکھ چیٖز بایا مسلہٕ یہِ، ییٚمہِ پتہٕ کرن بہٕ چون ویٖڈیو یوٗٹیوٗبس پٮ۪ٹھ اپلوڈ، تَمہِ سۭتۍ ما گژھی کانٛہہ پرابلم ژےٚ؟ نہ، نہ، کینٛہہ۔ کر نا؟ ژٕ چھُکھا اجازت دِوان؟ آ، برابر۔ چلو، ٹایمر کر سٹارٹ یتھ موبایلس۔ اکھ سیکنڈ رُکِو، کر ٹایمر سٹارٹ۔ تھوٚد آیا، بہٕ وَنَے تَمہِ ساتہٕ۔ دیٖگُن، دیٖگُن۔ یِم تہِ أنۍزٮ۪کھ، یِم أنۍزٮ۪کھ پَنٕنۍ یار وار أنۍزٮ۪کھ یَپٲرۍ سٲری۔ یِم أنۍزٮ۪کھ سٲری یَتھ، یِم گژھن آسٕنۍ سٲری نہ ٲس یَلہٕ ترٛٲوِتھ وٕچھان، ٹھیٖک چھا؟ چلو بایا، چون ٹایم گوٚو سٹارٹ۔ یہ آپ دیکھ سکتے ہیں۔ شاباش، شاباش، شاباش میرے دوست، شاباش، کوئی بات نہیں، بڑے آرام سے کھیلو یار، آرام سے کھاؤ۔ دیُن چھُنہٕ ژےٚ کِہیٖنۍ۔ دیُن چھُنہٕ ژےٚ بایا، اَمیُک ٹٮ۪نشَن رٔٹۍ زِ نہٕ ژٕ کینٛہہ، بِسکوٗٹُک گژھِ، میٛانہِ چَندُک گژھِ، ٹٮ۪نشَن رٔٹۍ زِ نہٕ ژٕ کینٛہہ۔ یِمَن یا یَپٲرۍ اَن یِم، اَن یِم سٲری یَپٲرۍ، یِم یار وار اَن میٛٲنۍ سٲری یَپٲرۍ۔ چھِنہ میٛٲنۍ دوس ووس یَپٲرۍ، یِمَن رُک سٲری لَگَس بَلاے۔ یہ آپ دیکھ سکتے ہیں، 38 سیکنڈ، 38 سیکنڈ ہو گئے۔ 38 سیکنڈ گٔیی ژےٚ بایا۔ کر کوٗشِش لگے، کر کوٗشِش لگے۔ کینٛہہ چھُنہٕ ٹٮ۪نشَن، کینٛہہ چھُنہٕ ٹٮ۪نشَن۔ یہ آپ دیکھ سکتے ہیں، اس کے پاس صرف 5 سیکنڈ رہ گئے۔ 3، 2 اور 1۔ بُلایا۔ بس، ژےٚ مۄکلیو ٹایمٕے لگیو۔ ژٕ کیٛاہ یژھان وَنُن؟ زبردست گوٚو۔ ہاں؟ ژےٚ ما کوٚرُے مےٚ؟ وال آرام سۭتۍ وال۔ کیٛاہ بایا مۄکلے ژےٚ لگیو وٲلِتھ؟ آ، وۄنۍ وول مےٚ بۄن کُن۔ بایا، ژےٚ ما کوٚرُے مےٚ کانٛہہ فورس لگیو؟ نہ بس۔ ژٕ کیٛاہ یژھان وۄنۍ سانہِ چینلہِ ہٕنٛدِس بارس منٛز وَنُن؟ مِمِک ورلڈ سانہِ چینلہِ ناو، یِمن دوستن کیٛاہ چھُکھ یژھان ژٕ وَنُن، یِمن نہٕ وُنہِ پَیی چھُ اَمیُک ناو؟ اَصٕل گیم، یہِ چھِ مطلب۔ ژےٚ ما آوُے خوٗن؟ ژےٚ خوٗن آوُے تھوڑا لگیو۔ چھُ یِوان۔ یہِ کَمہِ سۭتۍ چھُ یِوان؟ زخم۔ زخم چھا؟ تھوڑا گوٚو ژےٚ عذابٕے پَہمَتھ لگیو۔ معٲفیا دیٖزِ۔ چلو، نیکسٹ ٹایم کٔرۍزِ بیسٹ ٹراے، ٹھیٖک چھا؟ پارٹ 3 اگر تۄہہِ گِنٛدُن آسہِ، اَسہِ کٔرۍزِ ییٚتھۍ ویٖڈیوَس تَلہٕ کَنٮ۪تھ کومٮ۪نٛٹ، ٹھیٖک چھا؟ بیٚیہِ کُس ہُہ چھُ چلان؟ Mimic world. دوستو، انت میں آپ سے میں صرف ایک ہی بات بتانا چاہوں گا یہاں پہ، اگر آپ ہمارے فیس بک پیج پہ دیکھ رہے ہیں جس کا نام ہے میمک ورلڈ، آپ ہمارے فیس بک پیج کو فالو کیجیے، اور اگر آپ ہمارے یوٹیوب چینل میں دیکھ رہے ہیں، اس کا بھی نام ہے میمک ورلڈ، تو آپ ہمارے چینل کو ضرور سبسکرائب کیجیے۔ اور انت میں آپ تمام لوگوں سے صرف ایک بات، ایک درخواست کر دوں گا، اگر آپ کو پارٹ 3 میں شرکت کرنی ہے تو پارٹ 2 یا پارٹ فرسٹ میں آپ نیچے کمنٹ کیجیے، اور وہاں سے اپنا ایڈریس، ہم سب کچھ آپ کو بتا دیں گے، کہاں پہ آنا ہے، کیا کرنا ہے، کس طرح سے اس گیم کو کھیلنا ہے۔ گیم کا رول یہی ہوگا، البتہ اس میں سے چینجنگ ہوتی رہتی ہے اوپر نیچے۔ باقی آپ سب لوگوں کا پیار ہے، آپ سب لوگوں کی ہمارے ساتھ جو ہمیشہ سپورٹ رہتی ہے، اس کے لیے ہم بہت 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 شکر گزار ہیں۔ اور ہم امید کریں گے کہ اس ویڈیو میں آپ کو بہت ہی زیادہ مزہ آیا ہوگا، کیونکہ بہت سارے ریئیکشنز ہم نے کیچ کیے اس ویڈیو میں۔ تو چلتے ہیں اور ملتے ہیں اگلے ویڈیو میں، تب تک کے لیے اللہ حافظ۔